السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس کٔشیٖرِ ہِنٛدِس یوٗٹیوٗبَرَس مُتعلِق کَتھ۔ دوستو، یُس زَن راتھ شہر اوس کینٛژھو لٔڑکو روٚٹمُت۔ دوستو، تَمہِ پَتہٕ تٔمِس سۭتۍ کیٛاہ واقعہٕ آو پیش، تٔمِس کیٛاہ ووٚنُکھ تِمو لٔڑکو۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ، بات کر رہا ہوں نا، میں بات کر رہا ہوں۔ لائیو نہیں، مطلب، لائیو میں نہیں۔ ییٚمۍ بٲے بنوو ویٖڈیو اکھ کینٛہہ دۄہ برونٛٹھ، یۄس سُہ کوٗر دُبے منٛز ٲس، یا بہٕ چھُس وَنان یا علیہ یا علیہ، ٹھیٖک چھا؟ تٔمِس اوس پَنٕنۍ جذبات۔ ییٚمۍ کوٚر تٔمِس روسٹ، پَتہٕ ووٚنُن غلط چیٖز۔ اس کے فیملی پہ کیسا افیکٹ، اگر أسۍ مُسلمان چھِ، أمۍ ووٚن تہِ سا ویٖڈیوَس منٛز، یہِ چھُ مُسلمان، أمِس پَزِ ہا یہِ کَرُن۔ اور بہت غلط بولا۔ سُہ چھُ پانہٕ صحیح آسہِ، کیٛاہ آسہِ؟ سُہ چھُنہٕ مےٚ کُنہِ اینگلہِ باسان گۄڈٕ صحیح۔ ژٕ کِتھ کٔنۍ کَرَکھ کٲنٛسہِ کوسچن؟ ہے، ییٚتٮ۪ن کۭتیٛاہ لٔڑکہٕ چھِ أسۍ؟ دین دکھتا ہے نا، یہ جو تیرے بال ہے نا، ییٚتٮ۪ن کۭتیٛاہ لٔڑکہٕ؟ اگر یِم یَلہٕ ترٛاووکھ نا، کَتھ پٮ۪ٹھ؟ بہٕ کَرَے زٕ ٹُکرٕ، کیٛاہ کَرَے؟ اَتھ پٮ۪ٹھ کَرَے بہٕ زٕ ٹُکرٕ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یِم أمِس وَنان۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر، کیٛاہ یِمو کوٚرا یہِ صحیح کِنہٕ یِمو کوٚر غلط۔ دوستو، اگر یِمَن أمِس وَنُن تہِ اوس، یِمَن پَزِ ہے نہٕ أمِس ویٖڈیو تُلُن کینٛہہ، تَمہِ پَتہٕ کَرُن سوشَل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ کینٛہہ۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔